تھٲوِن اَسہِ سارنٕے باصحت و باسلامت۔ اَسہِ سارنٕے ہٕنٛدِس علمس، ایٖمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ نمازِ جمعہٕکۍ برکات تہٕ حسنات ٲسِن اَسہِ سارنٕے نصیب۔ وجود مقدس صاحب العصر حضرت امام زمان علیہ الصلوۃ والسلام ٲسِن اَسہِ سارنٕے رٲضی انشاءاللہ۔ اخلاقِ خانوادہ کِس موضوعس پٮ۪ٹھ شیٚیِم نشست تُہنٛدِس خدمتس منٛز، تہٕ غالباً تقریباً آز اَمہِ موضوعٕچ ٲخری نشست۔ کینٛہہ حقوق کرو بیان مٲلِس سٕنٛدۍ تہٕ ماجہِ ہٕنٛدۍ۔ چونکہ یہِ کینٛژھا پتھ کُن مےٚ تُہنٛدِس خدمتس منٛز عرض کوٚر، اولاد سٕنٛدۍ حقوق، گرس منٛز حقوق، گرٕکۍ حقوق، زوجہ سٕنٛدۍ حقوق، تہٕ ٲخری باب اَمیُک چھُ مٲلِس تہٕ ماجہِ ہٕنٛدۍ حقوق، یُس ساروی کھۄتہٕ زیادٕ وننہٕ یِوان چھُ ممبرو پٮ۪ٹھ، یتھ پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ زور چھُ یِوان دِنہٕ۔ کینٛہہ حق چھِ مٲلِس سٕنٛدۍ تہٕ ماجہِ ہٕنٛدۍ، کینٛہہ نہٕ کینٛہہ، بلکہِ واریاہ زیادٕ حق چھِ۔ کینٛہہ چھِ مستحب حق، کینٛہہ چھِ وٲجب حق۔ کُس تام نفرہ آو بخدمت حضرت رسول اکرم محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ سوال کوٚرنس، دوٚپنس، اولادس پٮ۪ٹھ کیٛاہ چھُ مٲلِس ماجہِ ہُنٛد حق؟ بیان کٔرِو یا رسول اللہ، اولادس پٮ۪ٹھ کیٛاہ چھُ مٲلِس ماجہِ ہُنٛد حق؟ رسول کریم صلی اللہ علیہ وآلہ وسلم دیُتنکھ جواب کہِ بس یُتُے زٲنِو تُہۍ کہِ مول موج چھُ چون جنت تہِ تہٕ جہنم تہِ۔ اگر توٚگُے تہٕ چھُ جنت چون، اگر نہٕ توٚگُے تیٚلہِ چھُ جہنم چون۔ یِہوٚے چھُ سُہ ذٔریعہٕ یُس ژےٚ جنتس ہیٚکی نِتھ، یِہوٚے چھُ سُہ ذٔریعہٕ یُس ژےٚ پگاہ کوٚت ہیٚکی نِتھ، جہنمس تہِ ہیٚکی نِتھ۔ مٲلِس تہٕ ماجہِ ہٕنٛدِ یہِ ہسا یہِ حقوٗقن ہٕنٛز پاسدٲری اگر کٔرٕتھ، جنتی چھُکھ۔ حقوٗقن ہٕنٛز پاسدٲری کٔرٕتھکھ نہٕ، جہنمی چھُکھ۔ حالانکہ روایت چھِ اَسہِ نِش صادق آلِ محمد حضرت امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛز۔ امام صادق علیہ السلام چھُ فرماوان، کینٛہہ چیٖز چھِ تِم تہِ یِمو سۭتۍ وننہٕ یِوان چھُ سٲری گۄناہ بخشن۔ مثال، حج کرِ نفر، حجس گژھِ، گۄناہ چھِ بخشن یِوان۔ نمازِ جنازٕ دی انجام، گۄناہ چھِ بخشن یِوان۔ بیٚیہِ تہِ چھِ واریاہ چیٖز۔ سٲری گۄناہ یِن بخشن، مگر سوائے نافرمٲنی مٲلِس سٕنٛز تہٕ ماجہِ ہٕنٛز نافرمٲنی۔ کُنہِ ساتہٕ چھِ أسۍ حق پوٗرٕ اَنان مٲلِس ماجہِ ہُنٛد یہِ خدمتُک یا نیکی ہُنٛد، مگر فرمان بردار نہٕ روزٲنی۔ کُنہِ ساتہٕ چھِ فرمان بردار روزان، مگر حق نہٕ اَنان بجا کِہیٖنۍ۔ کُنہِ ساتہٕ چھِ حق تہِ اَنان بجا، فرمان تہِ مانان مٲلِس ماجہِ ہُنٛد، خۄش چھِنہٕ مول موج تھاوان۔ واریاہ چیٖز چھِ اَتھ مُتعلِق، واریاہ چیٖز چھِ دیٖنِ مُبیٖنِ اِسلامَن ؤنۍمٕتۍ، شریعتَن ؤنۍمٕتۍ۔ بیٚیہِ چھُ یہِ سُہ حقا اَکھ، یہِ چھُ یوٗنیورسل حق۔ اَتھ چھُنہٕ تیوٗتاہ، یہِ چھُنہٕ مخصوٗص أکِس دیٖنَس سۭتۍ واٹھ تھاوان کِہیٖنۍ۔ یہِ چھُنہٕ فقط دیٖنِ اِسلامٕے یوت وَنان کہِ مٲلِس ماجہِ ہُنٛد حق، مٲلِس ماجہِ ہٕنٛز قدر، مٲلِس ماجہِ ہُنٛد محبت۔ یہِ چھُنہٕ فقط دیٖنِ اِسلامٕے یوت وَنان۔ پرٛٮ۪تھ کانٛہہ دیٖنا چھُ اَتھ پٮ۪ٹھ زور دِوان۔ پرٛٮ۪تھ کانٛہہ دیٖنا چھُ اَتھ پٮ۪ٹھ زور دِوان۔ یہِ تہِ چھُ آمُت وَننہٕ، اگر کٲنٛسہِ مول موج کٲفِر تہِ آسہِ، تِم آسَن نہٕ مومِن کینٛہہ، تِم آسَن نہٕ مُسلمان تہِ وۄنۍ کِہیٖنۍ، کٲفِر آسَن، توتہِ چھُنہٕ أمۍ سٕنٛدیو شانو پٮ۪ٹھ تِہُنٛد حق نکھٕ وَسان۔ یعنی تِتھے پٲٹھۍ چھُ أمِس مٲلِس تہٕ ماجہِ ہُنٛد حق نکھٕ والُن، یِتھ پٲٹھۍ اَکھ مُسلمان چھُ پنٛنِس مُسلمان مٲلِس سُنٛد تہٕ ماجہِ ہُنٛد حق نکھٕ والان، اگرچہِ کٲفِر تہِ آسَن۔ یا یہِ تہِ چھُ آمُت وَننہٕ، اگر وۄنۍ کٲفِرَن تہٕ مُسلمانَن درمیان جنگ لَگہِ، یورٕ آسَن مُسلمان، ہورٕ آسَن کُفار، یہِ چھُ گوٚمُت تہِ پَتھ کُن رسوٗلِ اکرم سٕنٛدِس زمانَس منٛز صلی اللہ علیہ وسلم۔ پَتہٕ زَن آسہِ نیٚچوٗ مُسلمان، مول کیٛاہ آسہِ؟ کٲفِر۔ ہورٕ چھُ کٲفرَن ہٕنٛزِ پارٹی منٛز مول لڑان، یورٕ چھُ مُسلمانَن سۭتۍ کُس لڑان؟ نیٚچوٗ۔ ییٚمہِ وِزِ امامِ معصوم یا پیغمبر سُنٛد حُکُم آسہِ، جہاد چھُ وٲجِب۔ وٲجِب جہادَس منٛز چھُ تَمہِ وِزِ کٲفِر مارُن وٲجِب۔ مگر اگر بُتھِ مول آو نیٚچوِس، تُہۍ وٕچھِو کوٗتاہ چھُ اَتھ اہمیت دیٖن دِوان۔ اگر بُتھِ مول آو نیٚچوِس، نیٚچی سٕنٛدِ خٲطرٕ چھُ پنُن مول اتہِ نَسَن مارُن مکروہ۔ پزٮ۪س نہٕ مارُن۔ ترٛٲونس یَلہٕ، بیٛاکھ مارٮ۪س۔ ترٛٲونس یَلہٕ، بیٛاکھ مارٮ۪س، ژٕ مہٕ مارُن کینٛہہ۔ مُسلمان نیٚچی سٕنٛدِ خٲطرٕ چھُ کٲفِر مول مارُن مکروہ۔ کیازِ کہِ کینٛہہ گۄناہ چھِ تِم، یِمن اکھ ییٚتہِ چھُ آثار وضعی، ییٚمیُک اثر چھُ دُنیاہَس منٛز تہِ میلان تہٕ تَمیُک اثر چھُ ٲخرتَس منٛز تہِ میلان۔ بہٕ وَنہٕ شراب چیوٚن مثال، یہِ چھُ گۄناہ۔ وۄنۍ اگر نفر اوٚنُکھ، یہِ چووُکھ زبردستی شراب، أمِس چھُنہٕ گۄناہ، یہِ چھُ پَیی، گۄناہ چھُنہٕ أمِس کینٛہہ۔ یہِ چووُکھ زبردستی، أمۍ سٕنٛز مرضی ٲس نہٕ کینٛہہ، مگر یہِ شراب چیوٚن ترٛایہِ أمِس پٮ۪ٹھ آثارِ وضعی دُنیاہَس منٛز۔ یہِ زَن آسہِ ہا روحٲنی اِنسان، یہِ زَن آسہِ ہا عبادتو ذٔریعہٕ روحٲنی کمالَس ووتمُت، شراب ووتُس اندر، أمۍ سٕنٛز روحٲنیت گژھِ ختم ییٚتہِ۔ مگر گۄناہ چھُس نہٕ۔ یِتھَے پٲٹھۍ چھُ مٲلِس ماجہِ مُقابلہٕ یُن، یا کٲفِر مول مارُن، اَتھ چھُ گۄناہ کینٛہہ، ثوابٕے چھُس، مگر اَمیُک اثرِ وضعی چھُ دُنیاہَس منٛز اَکھ چیٖزا اَکھ۔ أمِس اولاد سٕنٛز عمر چھِ گژھان کم۔ یہِ چھُ وننہٕ یِوان، بہٕ وَنہٕ شرابَس پٮ۪ٹھ اَکھ چیٖزا اَکھ۔ یِمن دۄہن بانی تشیع کشمیر حضرت میر شمس الدین عراقی رحمۃ اللہ، صلوات کروس ہدیہ۔ شمس الدین عراقی رحمۃ اللہ علیہ وٲتۍ کشمیر، ییٚتہِ کوٚرُکھ مذہبِ حقٕچ تبلیغ۔ پتہٕ اوس اکھ مندر اکھ کتھ تام جایہِ، سُہ کوٚر تِمو منہدم۔ ییٚلہِ اکھ بُت پھُٹرووُکھ، بُت پھُٹرٲوتھٕے درٛاو بُتس تل کنٮ۪تھ اکھ بٲتل اکھ۔ بٲتلس منٛز اوس آب۔ اتھ بٲتلہِ اوس نیٚبرۍ کِنۍ لیکھِتھ آبِ حیات، آبِ حیات۔ یِم وۄنۍ سۭتۍ حضرت میر شمس الدین عراقی رحمۃ اللہ علیہ سۭتۍ سۭتۍ ٲسۍ نا تَمہِ وِزِ صحابہٕ، تٔمۍ سٕنٛدۍ دوست، تٔمۍ سٕنٛدۍ یار، تٔمۍ سٕنٛدۍ یاور، تٔمۍ سٕنٛدۍ، تِمو دوٚپُس، "اگر أسۍ چمو۔" دوٚپنکھ، "نہ، رُکِو۔" کہِ ہُمِس ٲس روحٲنیت کمالٕچ، دوٚپنکھ، "یہِ چھُنہٕ آبِ حیات کینٛہہ، یہِ چھُ شراب اَتھ منٛز۔ یہِ چھُ کٔمۍ تام پرٛٲنۍ ہیٚنٛدۍ یا تِم یِم پنڈت یِہِنٛدۍ ٲسمٕتۍ چھِ، یِمن پَے چھِ ٲسمٕژ اکھ وقتا واتہِ یہِ مندر ما یی منہدم کرنہٕ، تِمو چھُ اَتھ منٛز شراب ترٛوومُت، نیٚبرٕ کِنۍ لیوٚکھہَس آبِ حیات، تاکہِ پھُٹراوَن وول چیٚیہِ، تٔمِس مۄکلہِ سٲرٕے روحٲنیت، تٔمِس مۄکلہِ سٲرٕے روحٲنیت۔" گۄناہ ما کھوٚت، أمۍ چوو الغٲب۔ مگر یہِ چیٖز ترٛایہِ دُنیاہسٕے منٛز پنُن اثر اکھ، اثرِ وضعی اکھ، اثرِ وضعی اکھ ترٛایہِ۔ یِتھَے پٲٹھۍ چھُ، اگر مول وۄنۍ کٲفِر آسہِ، نیٚچوٗ درٛاو، أمۍ مور یہِ کٲفِر مول، یا یہِ اوس واجب القتل، أمۍ کوٚر نہٕ از لحاظِ شرع گۄناہ کینٛہہ، مگر یہِ ترٛایہِ پنُن اثر، اثرِ وضعی ترٛایہِ یہِ۔ بہٕ دِمہٕ تۄہہِ مثال اکھ۔ اکھ خلیفہ اکھ اوس بنی عباسین ہُنٛد، متوکل عباسی۔ متوکل عباسی، شاید اوس یہِ نٔیمِس کِنہٕ دٔہمِس امام سٕنٛدِ وِزِ۔ متوکل عباسی اوس ہمیشہٕ، یہِ ہسا یہِ، اہانت، سب تہٕ شتم کران امیر المومنینس علی ابن ابی طالب علیہ الصلوۃ والسلامس۔ أمِس اوس نیٚچوٗ منتصر۔ منتصر اوس تھوڑا شیعہ آیڈیالوجی ہُنٛد۔ أمِس اوس گژھان منتصرس أنٛدری عذاب کہِ میون مول متوکل کیازِ چھُ امیر المومنینس خلاف ونان۔ یہِ اوس مخالفت تہِ کران۔ متوکلن اوس یہِ پنُن ولی عہد بنوومُت نیٚچوٗ پنُن۔ پتہٕ ییٚلہِ نیٚچوٗ اوسُس امیر المومنین سٕنٛدِس ناوس پٮ۪ٹھ أمِس رٹان، "ژٕ کیازِ چھُکھ مولاہس خلاف ونان؟" پتہٕ ژھُن متوکل عباسین پنُن نیٚچوٗ عزل کٔرِتھ أمہِ نِش، ولی عہدِ نِش۔ اکہِ دۄہ کٔر متوکل عباسین حد پار۔ أمۍ کٔر وۄنۍ مخالفت حضرت صدیقۃ الشہیدہ ام ابیہا حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ محمد وعجل فرجہ۔ منتصرس گوٚو نہٕ یہِ وۄنۍ برداشت کینٛہہ، دوٚپُن، "مول تہِ پوٚزُے نہ۔" یہِ آو بخدمتِ امام علی نقی علیہ السلام۔ أڑۍ دَپان، یہِ آو امام علی نقیَس نِش، أڑۍ دَپان، کٔمِس تام عٲلمَس نِش گوٚو۔ دوٚپنَس، "میون مول ہسا چھُ یِتھ پٲٹھۍ، وۄنۍ ہسا کٔر تٔمۍ حد پار۔ تٔمۍ ووٚن جناب زہراہس خلاف تہِ۔" أمۍ امامن یا أمۍ عالمن ووٚننَس واپس، دوٚپنَس، "آ، یہِ چھُ واجب القتل۔ تہٕ مگر بہٕ چھُس ژےٚ وَنان، ژٕ مٲرۍزٮ۪ن نہٕ پَنُن مول کِہیٖنۍ۔ یہِ چھُ واجب، مہدور الدم چھُ یہِ، أمۍ سُنٛد خوٗن ہارُن چھُ واجب۔ یُس اہانت کرِ صدیقۃ الشہیدہ اُمِ ابیہا حضرت فاطمۃ زہرا صلوات اللہ سلام اللہ علیہس، مگر بہٕ چھُسے ژےٚ پننہِ جایہِ وصیت کران، مٲرۍ دوٚپنس، کیازِ؟ اگر یہِ وٲجِب چھُ، بہٕ کیازِ مارن نہٕ پنُن مول؟ أمۍ ووٚنُس، منتصر، ژٕ مارہن پنُن مول، گۄناہ چھُے نہٕ ژےٚ کینٛہہ، البتہ امیُک آثار، اثر وضعی چھُ دُنیاہس منٛز، یُس تہِ نیٚچوٗ مٲلۍ سٕنٛدِس حقس پامٲلی کرِ، مٲلِس مُقابل لگہِ، أمۍ سٕنٛز عمر چھِ کم گژھان۔ منتصرن مون نہٕ امام سُنٛد، دوٚپُس، ٹھیٖک چھُ، اگر عمر کمٕے صحیح، مگر یہِ اکھ کٲم دِمہٕ بہٕ انجام۔ ووٚتھ تہٕ مورُن پنُن مول متوکل عباسی، کوٚرُن واصلِ جہنم۔ پتہٕ دپان، کینٛہہ کالٕے گوٚو، منتصر تہِ گُزریو، أمۍ سٕنٛز عمر گٔے کم۔ أتی کٔرِو اندازٕ، پرٛٮ۪تھ دیٖنس منٛز، مذہبس منٛز چھُ مٲلِس ماجہِ ہُنٛد احترام، مٲلِس ماجہِ ہُنٛد احترام۔ ہندویزم ٲسۍتن، سکھ ازم ٲسۍتن، یہودیت ٲسۍتن، عیسائیت ٲسۍتن، اسلامٕکۍ سٲری فقہ ٲسۍتن، یہِ چھُ جنرل اصوٗل مٲلِس ماجہِ ہُنٛد احترام، جنرل اصوٗل، جنرل اصوٗل۔ پرٛٮ۪تھ کانٛہہ مذہب چھُ اتھ پٮ۪ٹھ زور دِوان۔ وۄنۍ چھِ کینٛہہ اولاد تِم تہِ، ییٖتِس کالس مول موج زِندٕ چھُکھ، تیٖتِس کالس چھِ مٲلِس ماجہِ ہُنٛد حق ادا کران، اصل پٲٹھۍ کران۔ مرنہٕ پتہٕ چھِنہٕ مٲلِس ماجہِ ہُنٛد حق ادا کران کینٛہہ۔ یِتھ پٲٹھۍ زندگی منٛز چھُ مٲلِس ماجہِ ہُنٛد حق، مرنہٕ پتہٕ تہِ چھُ مٲلِس ماجہِ ہُنٛد حق۔ کینٛہہ چھِ مرنہٕ پتہٕ گژھان عاقِ والدین تہِ۔ یِم چھِنہٕ مٲلِس ماجہِ ہُنٛد حق وۄنۍ پوٗرٕ، گُزریو، گُزریو، مۄکلیو، گوٚو مُشتٕے مول تہِ تہٕ موج تہِ۔ نہ چھِ تِہِنٛدِ ایٖصالِ ثواب خٲطرٕ کانٛہہ کٲم نہ کینٛہہ، یِمن چھِ مُشراوان پنٕنۍ مٲلِس ماجہِ۔ دَپان یِمن چھِ پتہٕ مٔرِتھ کران مٲلِس ماجہِ ہٕنٛدِ حقٕچ نافرمٲنی۔ ییٚتنَس حضرت امام محمد باقر علیہ الصلوۃ والسلام، صلوات۔ امام محمد باقر علیہ الصلوۃ والسلام چھُ فرماوان کہِ خداوندِ کریٖمن چھُنہٕ کٲنٛسہِ انسانس ترٛےٚ چیٖز ترٛاونُک حُکم دیُتمُت۔ یعنی انسان اگر کُنہِ تہِ حالتس منٛز آسہِ، ترٛٮ۪ن چیٖزن چھِ أمِس، یہِ ہسا یہِ، پابنٛدی کرٕنۍ، اگر کُنہِ تہِ حالتس منٛز آسہِ۔ گۄڈٕنیُک چیٖز، امانت چھُس ادا کرُن، امانت دٲری۔ اگر سُہ امانت کٲفِر سُنٛد تہِ آسٮ۪س، مُشرِک سُنٛد تہِ آسٮ۪س، أمِس چھُ کٲفِر سُنٛد، مُشرِک سُنٛد امانت واپس کرُن، واپس کرُن۔ یہِ چھُ یوٗنیورسل اکھ اصوٗل اکھ، اتھ چلہِ نہٕ کِہیٖنۍ۔ ییٚتٮ۪ن چھُ روایت اکھ سید الساجدین سٕنٛز، حضرت زین العابدین علیہ السلام چھُ فرماوان کہِ اگر کُنہِ ساتہٕ شِمر یی مےٚ نِش، شِمرس آسہِ اتھس کٮ۪تھ تلوار یا خنجر، پتہٕ دپن، یا امام، یہِ خنجر تھاو تہٕ امانتن أتھۍ پانس نِش۔ سید الساجدین فرمان، بہٕ تراو نظر اتھ خنجرس کُن، بہٕ پرزناو، یہِ چھےٚ سۄے خنجر ییٚمہِ سۭتۍ میون بابہٕ شہیٖد کوٚرُن۔ یہِ چھےٚ مےٚ پَے، یہِ چھُ سُے شِمر ییٚمۍ شہیٖد کوٚر میون باب۔ یہِ چھےٚ سۄے خنجر ییٚمہِ سۭتۍ میون باب شہیٖد کوٚرُن۔ سید الساجدین فرماوان، توتہِ کرٕ نہٕ بہٕ اتھ امانتس خیانت کِہیٖنۍ۔ گوٚو امام باقر علیہ السلام فرماوان، خداوندِ کریٖمن چھُنہٕ ہرگز اجازت دیُتمُت ترٛٮ۪ن چیٖزن نفی کرنس۔ ترٛےٚ چیٖز چھِ انسانس پابنٛدی ہمیشہِ کرٕنۍ۔ گۄڈٕنیتھ گٔے امانت دٲری، اگر یہِ امانت کٲنٛسہِ کٲفِر سُنٛد تہِ، مُشرِک سُنٛد تہِ، ظٲلمہٕ سُنٛد تہِ آسہِ۔ دوٚیِم گوٚو عہد پوٗرٕ کرُن، وعدٕ پوٗرٕ کرُن۔ اگر کٲنٛسہِ سۭتۍ وعدٕ کوٚر یا امامس سۭتۍ عہد کوٚر، سُہ عہد پوٗرٕ کرُن۔ اگر وۄنۍ اورٕ ژےٚ کٲنٛسہِ مُشرِکس سۭتۍ عہد کوٚرُتھ، کٲفرس سۭتۍ کوٚرُتھ عہد، ٹھیٖک ہسا چھُ، أزکہِ پٮ۪ٹھ کرو أسۍ یہِ کٲم، ژےٚ چھی نہٕ سُہ حُکُم، سُہ عہد تہِ پھٕٹراونس کِہیٖنۍ۔ ترٛیٚیِم چیٖز، امام باقر علیہ السلام فرماوان کہِ مٲلِس ماجہِ سۭتۍ نیکی تہٕ احسان، مٲلِس ماجہِ سۭتۍ نیکی کرٕنۍ۔ اگر مول موج مُشرِک تہِ آسہِ، اگر مول موج کٲفِر تہِ آسہِ، اگر تِم نیک تہِ آسن یا بد آسن، دۄشوٕنۍ صوٗرتن منٛز مٲلِس ماجہِ ہٕنٛز اطاعت، دۄشوٕنۍ صوٗرتن منٛز مٲلِس ماجہِ ہٕنٛز، یہِ ہسا یہِ، احسان تہٕ نیکی۔ آ، فقط نہٕ تتٮ۪ن ییٚتٮ۪ن تِم خلافِ دیٖن کانٛہہ کتھ کرن، تتٮ۪ن نہٕ، تتٮ۪ن توتہِ تِہُنٛد احترام، مگر فرمان بردٲری نہٕ پتہٕ، فرمان بردٲری نہٕ کِہیٖنۍ۔ تیٖتِس کالس احترام توتہِ، احترام توتہِ۔ أتی کٔرِو اندازٕ، ساروے حقو منٛز یہِ مےٚ پٔتمیو شٮ۪ن جُمعن منٛز عرض کوٚر، یِم سٲری حق، اولاد سٕنٛدۍ، کورِ ہٕنٛدۍ، زوجہ سٕنٛدۍ، گرٕکۍ، یِمو ساروِیو حقو منٛز چھُ گوٚب حق مٲلۍ سُنٛد تہٕ ماجہِ ہُنٛد۔ تَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ ساروی کھۄتہٕ گوٚب حق چھُ یِہوٚے، یَتھ گۄبٮ۪ر چھُ واریاہ زیادٕ، یَتھ اہمیت چھےٚ واریاہ زیادٕ۔ رسول کریم حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، اکھ صلوات۔ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ فرماوان کہِ زندگی ہٕنٛز لذت، زندگی ہُنٛد مزٕ چھُ مٲلِس تہٕ ماجہِ ہٕنٛز خدمت کرنہٕ سۭتۍ۔ مُمکِن چھُ کٲنٛسہِ باسہِ مزٕ چھُ رۄپین، مزٕ چھُ دولتس، مزٕ چھُ، لذت چھُ ہُتھ یتھ۔ رسول کریم فرماوان صلی اللہ علیہ وآلہ وسلم، نہ، اصلی مزٕ چھُ ییٚلہِ اطاعت گژھِ مٲلِس تہٕ ماجہِ ہٕنٛز۔ یِم نیٚچی یا یِم اولاد پٔزۍ پٲٹھۍ مٲلِس ماجہِ ہٕنٛز فرمان بردٲری کران چھِ، قۄربٲنی دِوان چھِ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ، تِمن چھُ دُنیاہَس منٛز یِوان کانٛہہ سختی یا ظٲہِرن، مگر اکھ لذت، اکھ روحٲنی مزٕ اکھ چھُ تِمے یوت ہٮ۪کان ٹیسٹ کٔرِتھ، بیٛاکھ چھُنہٕ ہٮ۪کان سُہ وٕچھِتھ۔ سُہ چھُنہٕ پانَس پَے آسان کہِ اگر نہٕ مول کِہیٖنۍ تہِ کَرِ گرِ، اگر نہٕ موج کِہیٖنۍ تہِ کَرِ گرِ، فقط بِہتھٕے یٲژ روزِ، أمۍ سُنٛد آسنُے، أمۍ سٕنٛز ایگزِسٹٮ۪نسٕے، أمۍ سُنٛد وجوٗدُے چھُ گرس منٛز باعث برکت۔ أمۍ سُنٛد فقط پتھر بِہنُے یوت چھُ باعث برکت۔ یہِ چھا ضروٗری وۄنۍ گژھِ کٲم کرٕنۍ؟ یہِ چھا ضروٗری وۄنۍ گژھِ یہِ کتھ کرٕنۍ، یہِ مول تہٕ موج؟ یِہُنٛد آسنُے چھُ برکت، یِہُنٛد آسنُے چھُ برکت۔ توے چھُ فرماوان کہِ ماجہِ ہٕنٛز خدمت کرنہٕ سۭتۍ چھُ جنت میلان، مگر مٲلۍ سٕنٛز خدمت تہٕ عزت کرنہٕ سۭتۍ چھُ جنتُک دروازٕ میلان۔ چھا صحیح کتھ؟ لہذا مومن چھُنہٕ ہمیشہِ افراط تفریط کران کینٛہہ۔ دپہِ، نہ، رسول کریمن فرموو ماجہِ ہٕنٛز زیادٕ اہمیت۔ آ، پوٚز چھُ، ماجہِ ہٕنٛز چھےٚ اہمیت، مول تہِ چھُنہٕ کم کینٛہہ۔ نفرا ییٖتن بخدمت حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، یا رسول اللہ، بہٕ کٔمِس سۭتۍ کرٕ نیکی؟ رسول کریمن فرمونس، امک، پننہِ ماجہِ سۭتۍ کر نیکی۔ پتہٕ کوٚرنس دوٚیمہِ لٹہِ سوال، کٔمِس سۭتۍ کر نیکی؟ دوٚپنس، امک، پننہِ ماجہِ سۭتۍ۔ پتہٕ کوٚرنس ترٛیٚیِمہِ لٹہِ سوال، ثم یا رسول اللہ، تمہِ پتہٕ؟ دوٚپنس، امک، پننہِ ماجہِ سۭتۍ کر نیکی تہٕ پننہِ ماجہِ ہٕنٛز کر خدمت۔ سوالن کٔر ہنا ژھۄپھ۔ ژوٗرمہِ لٹہِ کوٚرُن سوال، یا رسول، ثم، تمہِ پتہٕ؟ دوٚپنس، اباک، تمہِ پتہٕ مٲلِس۔ ترٛیٚیہِ لٹہِ کٔمۍ سُنٛد ووٚننس؟ اکہِ لٹہِ کٔمۍ سُنٛد ووٚننس؟ مٲلۍ سُنٛد۔ یعنی ترٛےٚ حصہٕ چھےٚ موج حقدار چانہِ خدمتٕچ، مگر مول تہِ چھُ حقدار۔ 75% چھِ، اگر خدمت وۄنۍ کرنی چھِ، 75% ماجہِ ہٕنٛز، 25% مول، مگر حقدار چھا کِنہٕ نہ؟ گوٚو، موج چھےٚ جنت، مول کیٛاہ چھُ؟ جنتُک دروازٕ۔ ییٚتہِ زن خداوندِ کریٖمن وصیت کٔر پننہِ حقٕچ، تمہِ پتے کٔرٕن یِہنٛدِ حقٕچ۔ وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا۔ خداے تعالیٰ فرماوان، بہٕ چھُس کران، مےٚ کٔر وصیت انسانس کہِ پننِس مٲلِس ماجہِ ہٕنٛز کیٛاہ کٔرِو؟ احسان کٔرِو۔ اچھا، احسان کیٛاہ گوٚو؟ اکھ چھُ اَسہِ کٲشِر پٲٹھۍ احسان، وَنان، ہُم کوٚر ہُمِس پٮ۪ٹھ احسان، مِنتھا تھٲونَس، احسانا کوٚرنَس۔ ییٚتٮ۪ن چھُنہٕ احسانُک سُہ مطلب۔ احسان درٛامُت چھُ حُسنہٕ منٛز۔ حُسن گٔے نیکی، یعنی تِم اور حُسن گٔے یک طرفہ نیکی، ہورٕ بور نیکی نہٕ کینٛہہ۔ یعنی اگر اورٕ بدی یی تہِ مٲلۍ سٕنٛدِ طرفہٕ، ژٕ کَرُس نیکی یورٕ۔ اگر بدی یی تہِ ماجہِ ہٕنٛدِ طرفہٕ، ژٕ کَرُس نیکی یورٕ۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے، مےٚ دی اَمہِ نیکی ہُنٛد ہُہ ہیٚرِم جزا۔ اَسہِ کیٛازِ چھِ گَرَن منٛز چھَلہٕ چھانٛگٕر گٔمٕژ؟ اَسہِ ما ہُمِس پٮ۪ٹھ یقیٖنٕے؟ اَسہِ ما تورکِس عالمَس پٮ۪ٹھ یقیٖنٕے؟ اَسہِ چھَنہٕ یہِ پَیی، اگر ژوٚک مُدُر ژالو تہِ مٲلِس ماجہِ ہِنٛدِ، یہِ ہسا یہِ شرارتُک یہِ ژۄکیر ژالو تہِ، اَسہِ چھَنہٕ پَے خۄدا دِیہِ اَتھ رِواڈ پَگاہ۔ اَسہِ چھُنہٕ اَتھ پٮ۪ٹھ یقیٖنٕے۔ أسۍ دَپان، نہ، سُہ چھُ خۄدا الگ چیٖزا، یہِ مول موج الگ چیٖزا، یہِ چھُ خۄداینٕے تھوٚومُت ییٚتہِ نَسَن، تاکہِ ژٕ ژالَکھ کانٛہہ چیٖزا یِہُنٛد، تاکہِ ژےٚ میلی پَگاہ رِواڈ تھوٚد، ژےٚ میلی پَگاہ جزا تھوٚد۔ پٔرِو اکھ صلوات ہا۔ اللهم صل على محمد وآل محمد۔ یِتھَے پٲٹھۍ چھِ انبیاء، نبی، ییٚلہِ خۄداے تعالیٰ ہن انٹروڈکشن تہٕ تعارف دیُت پننٮ۪ن کینٛژھن نبیَن ہُنٛد قرآنس منٛز، سۄ کۄس نہٕ خوٗبی یۄس انبیاہن منٛز چھنہٕ؟ پرٛٮ۪تھ کانٛہہ خوٗبی چھنہ تِمن منٛز۔ أسۍ ما ہٮ۪کو ؤنِتھ حضرت عیسیٰ ہَس منٛز ٲس یہِ خوٗبی، نعوذ باللہ، حضرت موسیٰ ہَس منٛز ٲس نہٕ؟ نہ، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ۔ یا رسول کریٖمَس منٛز چھِ یہِ خوٗبی، حضرت آدمَس منٛز چھَنہٕ؟ نہ، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ۔ رسول کریم چھِ تاجدار یِمن سارنٕے نبیَن افضل۔ خوٗبی چھےٚ، یہِ چھےٚ یِمن۔ مگر ییٚلہِ خۄدایَس تہِ تعارُف پیوٚو دیُن، تٔمۍ کٔر ہاے لایٹ اَکٕے خوٗبی۔ بوٗزِو، حضرت عیسیٰ سُنٛد تعارُف اوسُس دیُن، پتہٕ کیٛاہ فرمو خۄداے تعالیٰ ہن؟ "وبرا بوالدتي ولم يجعلني جبارا شقيا۔" حضرت عیسیٰ علیہ السلام کران شُکُر خۄدایَس کُن، دَپان چھُس، "خۄدایا، شُکُر ٲسۍ نَے، ژےٚ بنووتھس بہٕ پننہِ ماجہِ ہُنٛد فرمان بردار۔ ولم يجعلني جبارا شقيا، نہ بنووتھس جبار، نہ بنووتھس شقی۔" شقی گوٚو سُہ بدبخت انسان، ییٚمِس دِل آسہِ دوٚر گوٚمُت۔ گوٚو حضرت عیسیٰ چھُ کران شُکُر اَتھ پٮ۪ٹھ، بہٕ بنووتھس ماجہِ ہُنٛد فرمان بردار۔ ییٚلہِ ژورو نیٚچویو منٛز أکِس نیٚچوِس یی موج حصس یا مول حصس، أمِس چھُنہٕ وۄش ترٛاوُن، ہاے ہے، وۄنۍ گٔیہِ مے اگادِ۔ نہ، أمِس چھُ حضرت عیسیٰ سٕنٛدۍ پٲٹھۍ کیٛاہ کرُن؟ شُکُر پروردگار، شُکُر یِم آیہِ مے حصس، شُکُر رحمت آیہِ مے حصس، ہُمن میج نہٕ وۄنۍ رحمت کِہیٖنۍ۔ مےٚ چھِ پَے اَمہِ بدلہٕ کیٛاہ دی مےٚ خۄداے۔ یہِ اگر اِنسانَس یقیٖن آسہِ، کۭتیٛاہ پردٕ کرِ چاک یہِ اِنسان تہٕ کوٚت کوٚت واتہِ۔ حضرت عیسیٰ علیہ السلامَس پتہٕ چھُ حضرت یحییٰ سٕنٛز تولد سپُدمُت۔ حضرت یحییٰ، یہِ چھِ اَسہِ سارنٕے پَے، سُہ کوٚر أکۍ بادشاہَن شہیٖد۔ اکھ فاحشہ عورت ٲس، تٔمۍ سٕنٛدِس وننَس پٮ۪ٹھ آو حضرت یحییٰ شہیٖد کرنہٕ، تٔمۍ سُنٛد سر آو تٔمۍ سٕنٛدِ بدنہٕ جُدا کرنہٕ۔ مگر حضرت یحییٰ تہِ چھُ قرآن دِوان تعارُف حضرت یحییٰ سُنٛد۔ حضرت یحییٰ علیہ السلام تہِ اوس شُکُر کران خۄدایَس کُن، دوٚپُس، "خۄدایا، برا بوالدیہ ولم یکن جبارا عصیا۔" شُکُر خۄدایَس کُن، مےٚ کٔر مٲلِس ماجہِ ہٕنٛز خدمت، جبار تہٕ عصی بنیوس نہٕ کینٛہہ۔ نظر ترٛاوو حضرت اسماعیلس کُن۔ تیوٗتاہ اوسُس مٲلۍ سُنٛد احترام۔ حضرت اسماعیلس پانہٕ تہِ چھُ پیغمبر۔ تیوٗتاہ چھُس مگر مٲلِس حضرت ابراہیم سُنٛد احترام۔ مٲلۍ ووٚننس، "بہٕ کرٕ ذبح ژٕ، مےٚ دیُت خۄدایَن حُکُم۔" خواب کٔمۍ اوس وُچھمُت؟ مٲلۍ ہا کِنہٕ نیٚچی؟ مٲلۍ۔ نیٚچی وُچھ نہٕ کینٛہہ۔ نیٚچی کوٚر تسلیٖم، دوٚپُس، "ٹھیٖک چھُ بابا، یہِ ژٕ وَنکھ۔" نہ دَپٮ۪س نہٕ، "بابا، گۄڈٕ کر چَک، پٔزۍ پٲٹھۍ ووٚن یہِ خۄداینٕے، یُتھُے مےٚ ژھٕنکھ ہنٛگ منٛگ مٲرِتھ۔" نہ، بابا، یہِ ژٕ وَنکھ۔ حضرت ابراہیم ییٚمہِ دُنیا منٛز نیٖرِتھ تہِ خانہ کعبس نِش یۄس کٔنۍ ٲس، ییٚتہِ نَسَن حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن پایہِ نازنیٖنن ہُنٛد نِشان چھُ یَتھ کَنہِ پٮ۪ٹھ۔ ییٚلہِ تہِ اسماعیل علیہ السلام خانہ کعبس نِش گژھِ ہے، گۄڈٕ اوس زیارت کران تِمن دۄن پایہِ مُبارکن ہٕنٛدۍ نِشانن، یِم کَنہِ پٮ۪ٹھ جناب ابراہیم سٕنٛدۍ ٲسۍ۔ یہِ اوس مٲلۍ سُنٛد احترام۔ توے فرماوان شیٚیِم سرکارِ ہدایت تہٕ رسول کریم سُنٛد شیٚیِم جانشین حضرت امام جعفر صادق علیہ السلام۔ صادق آل محمد فرماوان کہ پگاہ ییٚلہِ قیامت کہِ دۄہ اکھ مومنہ پُلِ صراط پٮ۪ٹھ تران آسہِ، أمِس پننیو گۄنہو کہِ وجہ سۭتۍ، عصیانو کہِ وجہ سۭتۍ آسہِ پُلِ صراطس پٮ۪ٹھ أمِس لرزان، مٔنٛزۍ آسہِ دٔچھُن پٮ۪وان، مٔنٛزۍ آسہِ کھووُر پٮ۪وان، بیٚیہِ آسہِ زیٹھان پُلِ صراط، بیٚیہِ آسہِ ژھۄٹان، نٔے زٲیلان۔ پتہٕ یی کانٛہہ چیٖزا اچانک، یُس أمِس تھوٚد تُلہِ، باے اَیر واتناوٮ۪س جنتس، أمِس پیٚیہِ نہٕ پتہٕ پُلِ صراطس پکُن زیادٕ کِہیٖنۍ۔ سوال کوٚرُکھ صادق آلِ محمد حضرت امام جعفر صادق علیہ السلامس، مولا، یہِ کیٛاہ چیٖزا آسہِ یُس أمِس عام انسانس جنتس واتنایہِ باے ایر؟ فرمونس واپس جواب صادق آلِ محمدن، یہِ آسہِ خدمت مٲلِس تہٕ بیٚیہِ ماجہِ ہٕنٛز۔ توے چھُ یِوان وننہٕ کہِ تِمے گرٕ چھِ چمکان، تِمنٕے گرن چھُ سکوٗن تہٕ آرام، تِمنٕے گرن چھِ برکت آسان، تِمنٕے گرن چھِ خداوندِ کریم سٕنٛزِ برکت سۭتۍ بُنور گژھان، یُس گرٕ مٲلِس ماجہِ ہٕنٛدِ سفید دارِ تہٕ سفید مستہٕ سۭتۍ روشن آسہِ، یتھ گرس منٛز بُڈٕ مول آسہِ۔ تِہنٛزِ سفید دارِ سۭتۍ، تِہنٛزِ سفید مستہٕ سۭتۍ چھُ امہِ گرُک نوٗر دۄگنہٕ گژھان۔ یتھ گرس منٛز بُڈٕ مول آسہِ، بُڈٕ موج آسہِ، اتھ گرس چھُ چمکٕے الگ، اتھ گرس چھِ برکتٕے الگ، اتھ گرس چھِ رحمتٕے الگ۔ اگر نہٕ کانٛہہ کٲم تہِ یِم کرن، أکِس جایہِ بیٚہنٕے، یِہُنٛد بیٚہنُے چھُ رحمت، یِہُنٛد بیٚہنُے چھُ رحمت، یِہُنٛد آسنُے چھُ رحمت، یِہُنٛد فقط ژھۄپہٕ کٔرِتھ روزنُے چھُ گرٕچ رونق۔ یہِ تہِ چھُ آمُت وننہٕ کہِ مول موج چھُ خۄداے سٕنٛدِ رحمتٕکۍ رِسیٖور گرن منٛز۔ یعنی اگر یِم ژھۄپہٕ کٔرِتھ کُنہِ گرس بیٚہنٕے یوتن أکسٕے جایہِ، یِم چھِ پانے خۄداے سٕنٛز رحمت رِسیٖو کران، خۄداے سٕنٛز رحمت رٹان، ترٛاوان اتھ گرس، یتھ تہِ گرس منٛز آسان۔ توے چھِ کینٛہہ، یہِ ہسا یہِ، بدنصیٖب خواتیٖن کہِ ییٚلہِ یِمن خانٛدر کران چھُ کُنہِ گرس، پتہٕ چھِ یِم گۄڈٕ معلوٗم تہِ کران اتہِ کُس کُس چھُ گرِ۔ اگر مول موج سٕنٛز ہَش ہیہَر سٕنٛز خدمت کران چھِ، تیٚلہِ لگہٕ نہٕ بہٕ اتھ گرس۔ یہِ گٔے بدنصیٖبی، یہِ گٔے بدنصیٖبی۔ یہِ گٔژھ یورے قبوٗل کرٕنۍ، یا اتہِ چھا بُزرگا کانٛہہ چھا، ییٚمِس مےٚ موقعہٕ میلہِ ہا خدمت، بہٕ زینہٕ ہا دۄہ جنت ییٖتٮ۪ن ؤرین، ییٖتِس ؤرین سُہ بُزرگہٕ سُنٛد سایہِ تتہِ موٗجوٗد چھُ۔ کینٛہہ خواتیٖن چھِ تیُتھ خاندارا یژھان، ییٚمِس نہ مولٕے آسہِ، نہ موجی آسہِ، سُہ گوٚژھ آسُن ہیٚرِ پیوٚمُت، بۄنہٕ گوٚژھ دَب آسُن لوٚگمُت۔ نہ گوٚژھ سُہ مٲلسٕے آسُن زامُت، نہ گوٚژھ سُہ ماجے آسُن زامُت۔ یہِ چھُ بوٚڑ چیٖزا اکھ۔ یا تیُتھ لڑکا گوٚژھ آسُن، ییٚمِس سٲری رِشتہٕ دار آسن مٔمٕتۍ، گُزریمٕتۍ، یہِ آسہِ کُن اناتھ روٗدمُت۔ توے چھُ حضرت رسول اکرم، نبی مکرم اسلام، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، اکھ صلوات۔ بیٛاکھ صلوات ہدیہ۔ اللهم صل على محمد وآل محمد۔ نبی نازنین فرماوان، اگر کانٛہہ انسان کٲنٛسہِ ریش سفیدس یا عمر رسیدٕ انسانس عزت کرِ خۄداے سٕنٛدِ خٲطرٕ، ہے، وۄنۍ ہا کوٚر أمۍ تیزر، ریش سفید چھُنہ، وۄنۍ ہا کوٚر أمۍ روب، عمر رسیدٕ چھُنہ۔ اگر کانٛہہ انسان خۄداے سٕنٛدِ خٲطرٕ ریش سفیدس یا أکِس عمر رسیدٕ انسانس عزت کرِ خۄداے سٕنٛدِ خٲطرٕ، خۄداوندِ کریم دی پگاہ قیامت کہِ دۄہ تمام غمن تہٕ پریشٲنی نِش نجات أمِس انسانس۔ توٚروٕ فِکرِ؟ نجات دِیَس۔ دَپٮ۪س، چانہِ خٲطرٕ نہٕ کانٛہہ غم آز، چانہِ خٲطرٕ نہٕ کانٛہہ پریشٲنی۔ کیٛازِ؟ ژےٚ کوٚرُتھ میانہِ خٲطرٕ أکِس ریش سفید سُنٛد احترام۔ تابحال وۄنۍ ییٚلہِ مولٕے آسہِ ریش سفید، موج آسہِ عمر رسیدہ، اتہِ چھُ احترام دۄگنے، اتہِ چھُنہٕ کتھ۔ یہِ گوٚو عام ریش سفید، عام وتہِ پکوُن ریش سفید۔ یہِ تہِ چھُ یِوان وننہٕ، اگر کُنہِ قبیٖلس منٛز، رشتہٕ دارن منٛز آسہِ اکھ بُزرگ، چھُنہ پتہٕ آسان موٗجوٗد، ہے، یہِ چھُ توٚبرُک اتہِ بُزرگ اکھ، واریاہ ہتہِ چھُ چیٚچہِ کانٛہہ، کُنہِ قبیٖلس منٛز چھُ کانٛہہ بب، واریاہ ہتہِ چھُ یہِ ریش سفیدا بُڈٕ۔ أمۍ سٕنٛز مثال چھےٚ تِژھٕے، زن چھُ أکِس اُمتس منٛز اکھ پیغمبر۔ یہِ چھِ رٮ۪وایت۔ ییٚلہِ أکِس قبیٖلس منٛز چھُ کانٛہہ بُڈٕ مۄہنیوٗ آسان، دَپان، ساروی کھۄتہٕ زیُٹھ چھُ اَسہِ قبیٖلس منٛز پھلٲنۍ۔ چھِنہ وَنان، سٲنِس قبیٖلس منٛز، پوٗرٕ رِشتہٕ دار کمیونٹی منٛز چھُ اَسہِ پھلٲنۍ وٕنکیٚس زیُٹھ موٗجوٗد۔ تٔمۍ سٕنٛدِ کھۄتہٕ زیُٹھ چھُنہٕ کٕہٕنۍ۔ دَپان، أمۍ سٕنٛز مثال چھےٚ، زَن تہِ چھُ یہِ پنٛنِس اُمتس منٛز پیغمبر۔ یہِ چھُ أکِس پیغمبر سٕنٛز حیثیت تھاوان پنٛنِس اُمتس منٛز۔ وۄنۍ چھُنہٕ اَتھ شک کٕہٕنۍ کہِ ماجہِ ہٕنٛدۍ چھِ کینٛہہ خصوٗصی احسانات۔ موج چھِ اکھ اہمیت تھاوان۔ ییٚتہِ نَس وَننہٕ یِوان چھُنہ، ماں کے قدموں تلے، حالانکہِ یہِ چھُنہٕ اَسہِ منٛز رٮ۪وایت موٗجوٗد کِہیٖنۍ، مگر مضموٗن چھُ رٮ۪وایتُک صحیح۔ یہِ چھُ سٲنۍ یِم اہلِ سُنت برادر چھِ، تِہنٛز کِتابن منٛز چھُ یہِ موٗجوٗد، الجنة تحت اقدام الامہات۔ مےٚ ژھانٛجے شیعہ رٮ۪وایت چھوا یِتھ پٲٹھۍ، چھنہٕ کینٛہہ، مگر مِلی جُلی رٮ۪وایت چھِ أتھۍ ہِش شیعہ کُتبن منٛز۔ کہِ رٮ۪وایت چھےٚ کہِ پننٮ۪ن ماجن ہٕنٛدٮ۪ن قدمن تلٕے روٗزِو۔ یِتھ پٲٹھۍ چھِ رٮ۪وایت، پننہِ ماجن ہٕنٛدٮ۪ن قدمن تلٕے روٗزِو، کیازِ کہِ جنت میلیو أتی۔ یہِ چھِ ہِشی کتھا، ہُتہِ تہِ گوٚو یی، یہِ تہِ گوٚو یی۔ الجنة تحت اقدام الامہات، جنت چھُ ماجن ہٕنٛزن قدمن تل۔ ماجہِ ہُنٛد بہرحال حق چھُ واریاہ زیادٕ۔ کیازِ کہِ حضرت رسول کریمس صلی اللہ علیہ وآلہ وسلم چھُ اکھ سوال کران، یا رسول، بہٕ ہٮ۪کا ماجہِ ہُنٛد حق ہٮ۪کا بہٕ نکھٕ وٲلِتھ؟ رسول اکرم چھُس فرماوان، اگر ژٕ صحراہس منٛز یی ژےٚ یِم ریگِستانس منٛز یِم سیٚکہِ دانہٕ چھِنہ، تہٕ بیٚیہِ سمندرس منٛز یوٗتاہ روٗد پٮ۪وان چھُ، یہِ روٗدٕکۍ تِم قطرٕ چھِ، تیوٗتاہ اگر ژٕ ماجہِ ہٕنٛدِس خدمت خٲطرٕ اِستاد روزکھ، توتہِ ہٮ۪ککھ نہٕ تمہِ اکہِ لرِ پھِرنیُک، تمہِ اکہِ وۄگڈُلنیُک حق تہِ ادا کٔرِتھٕے، نکھٕ وٲلتھٕے، یُس ژےٚ ماجہِ ہٕنٛدِس شِکمَس منٛز اَکہِ لَٹہِ دیُتمُت اوسُے۔ کِہیٖنۍ ہٮ۪کان، سُہ اَکھ لَرِ پھِرنُک حق تہِ ہٮ۪کان ادا کٔرِتھ۔ اَکہِ لَرِ پھِرنُک حق۔ تابال چھَنہٕ کَتھٕے۔ نفرا آو بخدمت رسول کائنات، یا رسول، مےٚ تہِ چھُ شوق، بہٕ تہِ گژھٕ ہا جہادس، مگر مےٚ چھَنہٕ موج دِوان گژھنہٕ۔ کیٛازِ؟ موج چھَنہٕ دَپان، نہ، مےٚ کُس چھُ ژےٚ وَرٲے؟ رسول کریٖمن فرمونس، ژےٚ چھُے اکھ جہاد گۄڈٕ گرے، ییٚلہِ ژٕ یہِ جہاد مۄکلاوکھ، پتہٕ گژھ ژٕ ہُتھ جہادس۔ حضرت اویس قرنی علیہ الصلوۃ والسلام، أمۍ چھُنہٕ، حضرت اویس قرنی چھُ صحابہ یِوان ماننہٕ، صحابی رسول، مگر أمۍ چھُنہٕ بُتھِ وُچھمُت زٕہٕنۍ رسول کریم۔ حضرت اویس قرنیَن چھُنہٕ بُتھِ رسول کریم وُچھمُتُے زانٛہہ۔ مگر محبت تہِ وُچھ کوٗتاہ اوسُس بوٗزُن، جنگِ اُحدس منٛز گوٚو رسول کریٖمس دندانہِ مبارک شہیٖد۔ أمۍ تہِ بوٗز، أمۍ تہِ پھُٹرٲے پانس دند أمۍ سٕنٛدِس محبتس منٛز۔ مگر اتھ کیٛاہ وجہ کہِ حضرت اویس قرنی گوٚو نہٕ زانٛہہ دیٖدارس رسول کائناتس؟ أمِس ٲس گرِ بُڈٕ موج، ییٚمہِ سٕنٛز یہِ ہمہ وقت اوس خدمت دِوان انجام۔ یِہوٚے وجہ اوس، رسول کریم صلی اللہ علیہ وآلہ وسلم ٲسۍ مٔنٛزۍ پہاڑس پٮ۪ٹھ کھسان، پتہٕ ٲسۍ یمن کُن بُتھ کران، پتہٕ ٲسۍ نالٕکۍ بٹن مٕژراوان۔ پتہٕ ٲسۍ فرماوان رسول کریم، مےٚ چھِ یمنہٕ پٮ۪ٹھ پننِس ٹٲٹھِس دوستہٕ سٕنٛز بوے یِوان۔ حضرت ام سلمہ علیہ السلام چھِس فرماوان، یا رسول اللہ، یمنُک کُس دوست؟ اویس، اویس قرنی۔ بعد از رسول رحمت صلی اللہ علیہ وآلہ وسلم، اویس قرنی روٗد پتہٕ امیر المومنین علیہ السلامس سۭتۍ۔ پتہٕ کتہِ گوٚو یہِ شہیٖد اویس قرنی؟ ؤنِو۔ غالباً، تقریباً چھُ مےٚ یاد، جنگِ صفینس منٛز گوٚو شہیٖد۔ یہِ آو، رلیو امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سۭتۍ، کوٚرُن نالہٕ مُتُے یوتن۔ پٔتۍ کِنۍ اوس مثال امیر شام سُنٛد لشکر اوس اکہِ اندٕ، تِمو چلٲے تیٖر، کوٚرُکھ صحابی رسول حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد یہِ ٹوٹھ یار تہٕ یاور کوٚرُکھ امیر المومنین سٕنٛزِ کۄچھِ منٛز شہیٖد۔ یِہوٚے یوت نہٕ کینٛہہ، حضرت عمار یاسر کوٚرُکھ جنگِ صفینسٕے منٛز شہیٖد۔ سُہ کٔمۍ سٕنٛدِس لشکرس منٛز اوس؟ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ سُہ تہِ آو شہیٖد کرنہٕ۔ اچھا، توے چھُ، پٔتمہِ لٹہِ اوسُس بہٕ اکھ پوسٹا اکھ پران، دپان أکِس ہسپتالس منٛز نِیَکھ موج، بُڈٕ موج۔ پتہٕ ووٚن ڈاکٹرن، دوٚپُن، نہ، أمِس چھُ دود بڑیومُت واریاہ زیادٕ، أمِس چھُ علاجٕچ ضروٗرت۔ ماجہِ ووٚن ڈاکٹر صٲبس کنس تل، ڈاکٹر صٲب، کینٛہہ سستہٕ پہمتھ دوا پھوٚلہ دیٖزٮ۪م۔ دوٚپنس، کیٛازِ؟ دوٚپنس، مےٚ چھِ نیٚچوِس چندٕ خٲلی۔ یعنی یوٗت گٔژھِتھ تہِ چھِ ماجہِ آسان اکھ دگ اکھ اولاد سٕنٛز، اکھ ژُکھ اکھ۔ ہاں، اگر یہِ مرِ تہِ موج، اگر اولادس کانٛہہ مُشکلہ پیش یی تہِ، یہِ چھےٚ موج قبرِ منٛز تہِ لرِ پھِرُن دِوان، قبرِ منٛز تہِ بے قرار گژھان۔ توے چھےٚ جنت ترٲیِتھ کربلا واتان موج۔ یہِ چھا مُمکِن کہِ سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ۂٹِس پٮ۪ٹھ آسہِ ہا خنجر تہٕ جناب زہرا بیٚہہِ ہا جنتس منٛز؟ یہِ چھا مُمکِن حضرت زینب صلوات اللہ سلام اللہ علیہا سٕنٛدۍ رزٕ کرنہٕ، زنجیٖر کرنہٕ، زولان کرنہٕ تہٕ جناب زہرا کیٛاہ واتہِ نہٕ پتہٕ پتہٕ جناب زینبس توٗرۍ کربلا؟ یہِ چھُ ماجہِ ہٕنٛز عظمت تہٕ اہمیت۔ پٔتمہِ لٹہِ اوسُس بہٕ فیس بُکس پٮ۪ٹھ پوسٹ اکھ وٕچھان، موصل عراقس منٛز ٲس اکھ موج اکھ، تٔمِس ٲسۍ ژور نیٚچوۍ، پتہٕ اوس ژورو نیٚچویو خانٛدر کٔرمٕژ، یہِ ترٛٲومٕژ یہِ موج۔ گۄڈٕ ترٛٲو أکۍ، پتہٕ ترٛٲو بیٚکۍ، پتہٕ ترٛٲو بیٚکۍ، پتہٕ ترٛٲو، درٛاے سٲری۔ پتہٕ کوٚر أمۍ ماجہِ احتجاج۔ سُہ منزل، یتھ منزلس منٛز یِمن ژۄن نیٚچوٮ۪ن رچھان ٲس، سُہ منزل کوٚڑُن پتہٕ سڑکہِ پٮ۪ٹھ، دیُتنس پتہٕ سڑکہِ پٮ۪ٹھ نار۔ پتہٕ آیہِ سٲری، کوٚرُن جرنلسٹ وغیرہ، تُلِکھ فوٹوگرافس اتھ۔ یہِ کوٚرُن احتجاج کہِ یتھ منزلس منٛز مےٚ یِم رٔچھۍ، یِمن مےٚ پنُن خوٗنہِ جگر دیُت، تِمو ترٛٲوٕس بہٕ ٲخرس پٮ۪ٹھ تنہا۔ تِمو ہیٚچِس نہٕ بہٕ برداشت کٔرِتھ کینٛہہ۔ مےٚ تٔگۍ یِم ژور نیٚچوۍ رچھِنۍ، مگر ییٚلہِ بہٕ بوٚڑ گٔیَس، یِمن ژۄن نیٚچوٮ۪ن تٔجِس نہٕ بہٕ اکھ رچھِنۍ۔ یی چھُ۔ ژےٚ ییٖتیٛاہ پونٛسہٕ زینٕنۍ چھِ زین، ژےٚ ییٖژاہ بزنس کرُن چھُے کر، ژےٚ یوٗتاہ عزت لبُن چھُے لب، ژےٚ یوٗتاہ تعلیٖم پرٕنۍ چھے پر، مگر یاد تھاو اکھ کتھا اکھ، ژٕ تھاو یاد کہِ چانہِ تعلیٖمہِ پتہٕ کنہِ، چٲنہِ کامیٲبی پتہٕ کنہِ، چانٮ۪ن رۄپین پتہٕ کنہِ، چٲنِس شہرتس پتہٕ کنہِ چھِ تٔمۍ سی بُڈٕ ماجہِ ہٕنٛدۍ تِم اتھٕ زٕ، یِم راتس دۄہس چانہِ خٲطرٕ دُعا ٲسۍ کران۔ تٔمۍ مٔشرونتھ نہٕ ژٕ زانٛہہ۔ سۄ ٲس نہٕ چانہِ ورٲے گۄڈٕ بتَے کھٮ۪وان زانٛہہ۔ سۄ ٲس نہٕ کھٮ۪وان زٕہٕنۍ، ییٖتِس کالس نہٕ ژٕ کھٮ۪کھ۔ پتہٕ ییٚلہِ ژٕ بوٚڑ گوکھ، ژےٚ توٚگُے تٔمۍ سٕنٛدِ ورٲے بتہٕ کھیوٚن۔ پتہٕ ٲس نہٕ پَیی أمۍ بُڈٕ ماجہِ کھیٚیوا کینٛہہ کِنہٕ فاقے شوٚنٛج۔ أمۍ بُڈٕ مٲلۍ کھیٚیوا کینٛہہ کِنہٕ فاقے شوٚنٛگ۔ ییٚلہِ ژےٚ پتہٕ پنُن عیال بڑے، پنٕنۍ شُرۍ بڑے، ژےٚ گٔے یہِ بُڈٕ مول تہٕ بُڈٕ موج مٔشتٕے۔ مگر ییٚلہِ ژٕ لۄکُٹ اوسُکھ، یِمن اوس نہٕ زانٛہہ مُشان ژٕ۔ اگر ژےٚ معموٗلی کوٚنٛڈ أژی، یِمن اوس دِل جگر ژھٮ۪نان۔ ییٚلہِ ژٕ بوٚڑ گوکھ، ژےٚ گٔے مٔشِتھ سورُے۔ مقامِ اعراف چھُ اکھ مقامہ، اکھ منزلہ اکھ پگاہ قیامت کہِ دۄہ۔ کینٛہہ شہدا یِم دیٖن چہِ وتہِ شہیٖد آسن گٔمٕتۍ، تِم یِن پگاہ مقامِ اعرافس نِش ٹھہراونہٕ۔ رُکِو أتی، تۄہہِ دِمو نہٕ أسۍ برونٛہہ پکنہٕ۔ خۄدایا، کیازِ؟ اسے چانہِ وتہِ زُو دیُت، اسے چانہِ وتہِ رتھ دیُت، خوٗن دیُت۔ خۄدا ونیکھ، نہ، تُہۍ رُکِو، گۄڈٕ کرٕ بہٕ سارنٕے حساب تہٕ پرٛارناوو بہٕ۔ خۄداے، کیازِ؟ دوٚپُس، تُہۍ گوٚو شہیٖد، تۄہہِ ؤتھِو سٲری گۄناہ نکھٕ۔ مگر ہے، مٲلِس ماجہِ ہُنٛد دِل چھُنا دُکھاوان کُنہِ ساتہٕ۔ مٔنٛزۍ چھِو أچھو سۭتۍ روب کران ماجہِ، أچھو سۭتۍ۔ مٔنٛزۍ چھِو مٲلۍ سٕنٛدِس بُتھِس کُن سۄ خشمہٕ آلوٗد نظر ترٛاوان۔ مےٚ اوس سَکھ گژھان، زَن اوسُے جنگ کران مےٚ سۭتۍ۔ کُس فرمایہِ؟ خۄداے تعالیٰ۔ زَن ٲسِو جنگ کران مےٚ سۭتۍ۔ تُہۍ اَدٕ چھِو شہیٖد، تُہۍ پرٛٲرِو گۄڈٕ۔ یِم یِن مقامِ اعرافس نِش تیٖتِس کالس پرٛارنہٕ، ییٖتِس کالس نہٕ سارنٕے مخلوٗقن ہُنٛد حساب گژھِ۔ پتہٕ یِن ٲخرس پٮ۪ٹھ یِم جنتس منٛز ترٛاونہٕ۔ بہٕ اوسُس نیشنل جیوگرافی پٮ۪ٹھ وٕچھان، أکِس جنگلس لٔج نار لوٚگ، پتہٕ ٲسۍ ہاوان تِم سُہ ماس مایگریشن چھُ اکھ، یہِ ہسا یہِ تتہِ پروگرام اکھ چلان نیشنل جیوگرافی پٮ۪ٹھ۔ پتہٕ جنگلس نار لوٚگ، کِتھ پٲٹھۍ گٔے مایگریشن، کِتھ پٲٹھۍ چھِ پتہٕ یِم جانور ژلان، کاو ژلان وغیرہ، پتہٕ کتہِ چھِ یِم نوٚو اول بناوان۔ اکھ جانورا کیٛاہ تام ووٚنُکھ تٔمِس ناو، مےٚ چھُنہٕ تھوٚمُت لیکھِتھ سُہ کینٛہہ۔ تٔمۍ ٲسۍ ٹھوٗل ژور ترٛٲومٕتۍ پننِس اتھ ٲلِس منٛز، اول یوٗرمُت تُرشن ہُنٛد۔ یہِ رُکے أتی، کُل اوس دزان، یہِ بیٖٹھ أتی یِمن ٹھوٗلن نِش، دوٚپُن، "اتھ منٛز چھِ مےٚ بچہِ۔" عجیٖب منظرا ہوو یِمو کہِ یہِ موج ژٔج نہٕ کینٛہہ، باقٕے ژٔلۍ سٲری، مگر أمۍ ترٛٲے نہٕ یِم بچہِ اتہِ نسن کِہیٖنۍ۔ یہِ چھُنہٕ فقط انسانسٕے یٲژ چھنہٕ ماے پننٮ۪ن شُرٮ۪ن ہٕنٛز، جانورن تام چھِ ماے۔ اگر یِتھٲے گاڑِ تل چھُ گژھان معموٗلی ہونہِ بچہِ، یُس أسۍ ہوٗن چھِ نجس مانان، گاڑِ تل گژھان چھُ، أمۍ سٕنٛز موج چھِ گژھان ہٲیلا، أمۍ سٕنٛز موج چھِ گژھان دیوان۔ دنیا میں ایک ماں ہے جو تکتی ہے راستہ، دنیا میں ایک ماں ہی ہے جو تکتی ہے راستہ، گھر کو اگر ذرا سی بھی آنے میں دیر ہو۔ موجی یٲژ چھےٚ سۄ، یۄس ژےٚ برس پٮ۪ٹھ استاد چھے روزان، پرٛاران کر یِیہِ، اگر ژےٚ یِتھٲے لیٹ گژھِ۔ پتہٕ ییٚلہِ ژٕ پانہٕ کۄٹھٮ۪ن پٮ۪ٹھ استاد گوکھ تہِ، پتہٕ گٔے سورُے مٔشتٕے ژےٚ۔ انسان تہِ کوٗتاہ عجیٖب چھُ، یہِ سورُے چھُ یہِ مٔشراوان۔ سُہ لۄکچارٕچ دگ، ماجہِ ہُنٛد ژُکھ، ماجہِ ہٕنٛز مہربٲنی، ماجہِ ہُنٛد خوٗنہِ جگر، سورُے چھُ أمِس مٔشِتھ گژھان۔ خۄدایا واسطہٕ چھی حضرت فاطمۃ الزہرا، سۄ موج یۄس جنتہٕ کٮ۪ن جوانن ہٕنٛز، سردارن ہٕنٛز موج چھِ، حسن مجتبیٰ سٕنٛز موج، امام حسینٕنۍ موج انوے وسیلہٕ تہٕ شفیع، حضرت زینب سٕنٛز موج انوے وسیلہٕ تہٕ شفیع۔ سۄ موج ییٚلہِ شہیٖد کٔرٕکھ جناب زہرا سلام اللہ علیہا، نام نہاد مسلمانو، دروازٕ آو زالنہٕ جناب زہرا سُنٛد۔ پتہٕ ییٚلہِ تنہا روٗز، ییٚمہِ شبہٕ جناب زہراہس نیرُن چھُ، تَمہِ شبہٕ ٲسۍ حسن مجتبیٰ تہٕ امام حسین، یِم وٲتۍ وۄنۍ گرٕ۔ اتہِ وٕچھُکھ نہٕ آز وۄنۍ برٛانٛدس پٮ۪ٹھ استاد جناب زہرا۔ یِم چھِ ونان شاید اسماہس، "اسما، سٲنۍ دٮ۪د کتہِ؟" سۄ ٲس ہمیشہِ استاد روزان ییٚتہِ نَس۔ یہِ چھکھ ہاوان أنٛدرٕ کنہِ چھُ فاطمۃ الزہرا تُہٕنٛز موج۔ ییٚلہِ یِمو وُچھ امانت دیُتمُت جناب زہراہن سلام اللہ علیہن، حسن مجتبیٰ لۄکُٹ، امام حسین لۄکُٹ، یِم آیِس أنٛدۍ أنٛدۍ، کوٚرہَس گتھ، دپان چھُس، امام حسین، دٮ۪دی أچھ مُژراو، بہٕ چھُسے حسین، وُچھان چھَہم نہٕ۔ جناب زینب آیَس بیٚکہِ اَندٕ، دٮ۪دی أچھ مُژراو، بہٕ چھُسے زینب۔ خۄدایا، واسطہٕ چھی زینب کبریٰ سٕنٛدِ عظمتُک، جناب زہرا سٕنٛدِ تھزرُک۔ یِمن فرموٗداتن پٮ۪ٹھ عمل کرنُک توفیق کر اسہِ نصیب۔ خۄدایا، واسطہٕ چھی صدیقہ شہیدہ فاطمۃ الزہرا سٕنٛدِ تھزرُک۔ خۄداوندا، سانٮ۪ن گۄنہن کر تو گُذران۔ اگر کانٛہہ بیمارا چھُ اسہِ منٛز یُس مرضس منٛز گیٖر چھُ گوٚمُت، گرفتار چھُ گوٚمُت، خۄدایا، واسطہٕ چھی جناب زہرا سٕنٛدِ مظلومیتُک، یُس اُمت مسلمہن مظلوم کٔر۔ خۄداوندا، واسطہٕ چھی جناب زہرا سٕنٛدِ عظمتُک۔ الہی پروردگارا، یِم اسہِ نظرن تل بیمار چھِ، حٲضِر بیمار چھِ، ییٚمہِ آنہٕ کرتکھ پننہِ کرمُک شفا۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر.